دُنیاہٕچ عمر چھےٚ نِندرِ۔ اللهم صل على محمد وآل محمد. محبا۔ دُنیاہٕچ زلا عمر چھےٚ۔ اللهم صل على محمد وآل محمد. یہِ دُنیا چھُ خیالٕے خواب۔ اللهم صل على محمد وآل محمد. یہِ دُنیا چھُ خیالٕے ہے پرٛٲرِتھ خوابو خیال۔ اللهم صل على محمد وآل محمد. یتھ چیٖزس سۭتۍ منسلک انسان آسہِ، امہِ چیٖزٕچ گژھِ أمِس معرفت تہِ آسٕنۍ، پہچان تہِ آسٕنۍ، بیٚیہِ گژھِ امیُک حقیٖقت زانُن۔ وجہ، ییٚمہِ چیٖزٕچ معرفت آسٮ۪س، ییٚمہِ چیٖزٕچ حقیٖقت زانان آسہِ، امہِ سۭتۍ چھِ أمِس یہِ فِکرِ تران، یہِ چیٖز کوتاہ ضروٗری چھِ میانہِ باپتھ۔ لہذا دُنیا چھُ کیٛاہ، یہِ تہِ چھُ اَسہِ زانُن۔ دُنیہٕچ حقیٖقت چھےٚ کیٛاہ؟ دُنیہٕچ حقیٖقت چھےٚ یہِ کہِ یہِ دُنیا چھِ ناپایدار۔ دُنیہٕچ حقیٖقت چھِ یہِ، ییٚتہِ چھِ اَسہِ وقت گُزارُن مہمان سٕنٛدۍ پٲٹھۍ۔ دُنیہٕچ حقیٖقت چھِ یہِ، یہِ چھِ پروردگار سٕنٛدِ طرفہٕ اَسہِ فرصت آمٕژ عطا کرنہٕ، یُتھ اَتھ فرصتس منٛز أسۍ تِتھ کٔنۍ کٲم کرو، یُس سون یِنہٕ وول حقیٖقی دُنیا چھِ، یَتھ زَن أسۍ آخرت چھِ وَنان، سُہ گژھِ اَسہِ آباد۔ اللهم صل على محمد وآل محمد. لہذا ییٚمۍ دُنیہٕچ حقیٖقت سمجھ، سُہ چھُ دُنیاہَس تِتھَے کٔنۍ کران استعمال کہِ یہِ دُنیا چھِ ذٔریعہٕ بنان، أمۍ سُنٛد آخرت چھُ آباد گژھان۔ اللهم صل على محمد وآل محمد. یُس وُنہِ گُمراہ چھُ روزان، ییٚمِس نہٕ دُنیہٕچ حقیٖقت چھِ فِکرِ تران یا غٲفِل چھِ لاگان، سُہ چھُ ییٚمے دُنیا سۭتۍ پنُن ٲخرت برباد کران۔ خدا رٔچھِن تَمہِ نِش۔ پروردگار کٔرِن سون ٲخرت ییٚمے مجلس سۭتۍ منور۔ آمین۔ توے مصنف دُنیہٕچ حقیٖقت فِکرِ تاران اَسہِ مولا علی علیہ السلام نِس فرمانس کٲشِر پٲٹھۍ ترجمہٕ کران۔ یُس مولا اَسہِ فرماوان، یہِ دُنیا بنٲوِن ذٔریعہ کمیُک، ییٚمہِ سۭتۍ تۄہہِ ٲخرت آباد گژھِ۔ فرماوان، یہِ دُنیا بنٲوِن ذٔریعہ اکھ، ییٚمہِ سۭتۍ تۄہہِ آخرت آباد۔ صلوات۔ اللهم صل على محمد وآل محمد۔ یی سون مصنف ونان، دُنیہٕچ عمر چھےٚ نیٚنٛدرِ زۄزُر۔ یِتھ کٔنۍ تُہۍ نیٚنٛدر چھِو ترٛاوان، دَپان، یہِ دُنیا چھِ یی، خواب و خیالٕے۔ ییٚلہِ أسۍ خوابَس منٛز نیٚنٛدر ترٛٲیِتھ خواب چھِ وٕچھان، پَتہٕ چھِ اچانک ہُشار گژھان، پَتہٕ چھُنہٕ آسان کِہیٖنۍ۔ دَپان، یہِ دُنیا چھِ یی۔ تَوَے وَنان مصنف، ہٮ۪س تھاو کَتھ مُتعلِق۔ ہو پان گژھ تہٕ بیدار، تسلا ہتو تسلا۔ اللهم صل على محمد وآل محمد۔ ہو پان گژھ تہٕ ہو پان گژھ تہٕ تالے ہے شۄنٛگہِ قبرن منٛز کامل۔ شۄنٛگہِ قبرن منٛز۔ عزیز چھِ وَنان کٲفی چھِ۔ بِلکُل۔ عزیز چھِ وَنان کٲفی چھِ، کیٛازِ کربلا چھُ اَسہِ بیدار کران۔ کربلا پھِرِتھ اگر نہٕ أسۍ بیدار گژھو، تیٚلہِ چھُنہٕ اَسہِ کربلا فِکرِ توٚرمُت۔ یی وجہ چھُ جیش مُنی آبادی چھُ فرماوان، انسان کو بیدار تو ہو لینے دو، ہر قوم پکارے گی ہمارے ہے۔ گوٚو بیدار قوم چھُ پٔزۍ پٲٹھۍ پرزناوان حسین۔ ہو پان گژھ تہٕ شۄنٛگہِ قبرن منٛز۔ قبرن منٛز۔ میانہِ کھۄتہٕ زیادٕ چھُو بہتر تُہی زانان کٕم کٕم شرپے اتھ قبرِ منٛز۔ کیازِ حسین علیہ السلام سُنٛد ناو، حسین علیہ السلام سٕنٛز سیرت، حسین علیہ السلام سُنٛد مِشن، حسین علیہ السلام سُنٛد پیغام چھُ یِہوٚے کہِ أسۍ گژھو زِندٕ روزٕنۍ۔ اور بیدٲری چھِ یِہوٚے، اطاعتِ پروردگار، اطاعتِ رسول اللہ صلی اللہ علیہ وسلم، عشقِ امام حسین، عشقِ رسول اللہ صلی اللہ علیہ وسلم۔ توے مصنف ونان، او پانہٕ گژھ تہٕ بیدار ہیٚتو فصلہ۔ شۄنٛگۍ قبرن منٛز کم لالے، کم کم لال شۄنٛگۍ یِمن قبرن منٛز۔ توے مصنف پانس کران تسلی، لیکھان یہِ مِصرٕ۔ مگر کیٛاہ مصنفس یاد آمُت؟ یُس یتھ دُنیا یُس یتھ دُنیاہس یِوان چھُ، امہِ پتہٕ ییٚلہِ یِوان چھُ، أمِس چھِ یہِ موج تُلان تراوان منزلس منٛز، یعنی منزل، یعنی یہِ آو وُنہِ دُنیاہس۔ دپان یُس منزلس منٛز یِیہِ، أمِس چھِ اتھ زیٚمبہِ منٛز تہِ اژُن۔ چارٕ چھُس نہٕ اتھ کانٛہہ۔ کُلُّ نفسٍ ذائقۃ الموت۔ یہِ چھُنہٕ زیٚیہِ دۄہراوُن۔ وۄنۍ امیُک اثر گژھِ وجوٗدس منٛز آسُن، دِلس منٛز آسُن۔ وۄنۍ زن ونو، یہِ کِتھ کٔنۍ چھُ ننان؟ یہِ چھُ ننان یِتھے کٔنۍ، یہِ کوتاہ چھُ کران اطاعتِ پروردگار۔ اتھ ونان احساسِ قبر آسُن، احساسِ موت آسُن۔ منزل تہٕ سیٚمب، اکھ واقعہ کرٕ بہٕ جلدی جلدی بیان، کیازِ ٹایم چھُنہٕ تیوٗتاہ کینٛہہ۔ ییٚلہِ ضرب آو امیر المومنین علیہ السلام تہٕ وسلام، پتہٕ ووٚن جناب زینبن پننِس بابس، دوٚپنس، بابا، یِتھِس یِنس تہٕ چٲنِس گژھنس آفریٖن، کیازِ ژٕ آکھ خانہ کعبس منٛز، ژٕ درٛاکھ مسجد۔ یُن تہٕ گژھُن، تہٕ سون یُن تہٕ گژھُن تہِ گژھِ مولاہس ہیوٗ آسُن۔ وۄنۍ دَپو نہ، نہ، کعبس منٛز چھُ زیُن، مسجد منٛز چھُ مَرُن۔ نہ، یُن گژھُن مولاہس ہیوٗ، کیازِ أسۍ چھِ مولا سٕنٛدۍ دوستدار، أسۍ بنو تٔمۍ سٕنٛدۍ پیروکار۔ توے ونان شاعر، کسی را میسر نشد این سعادت۔ دپان شاعر، اگر ژٕ دُنیاہس منٛز وٕچھکھ، یِژھ سعادت چھے نہٕ کٲنٛسہِ حٲصِل سپٕدمٕژ، یِژھ علی مولاہس چھے سپدمٕژ۔ کیٛاہ؟ بکعبہ ولادت، بمسجد شہادت۔ اللهم صل على محمد وآل محمد۔ توے ونان ڈاکٹر طاہر قادری، یوٚتانۍ کائناتس منٛز مسجد تہٕ کعبہٕ چھِ، توٚتانۍ اگر تمام دُنیا یژھِ نامِ علی مٹاوُن، کینٛہہ گژھن نہٕ کامیاب۔ اللهم صل على محمد وآل محمد۔ وٕچھتہٕ کۭتیاہ موٗدۍ، وٕچھتہٕ کۭتیاہ۔ شۄنٛگہِ کٔنۍ دِتھ شاند مےٚ ژاو۔ ژٕ تہِ ہتو چھُکھ ؤرٕنۍ تہٕ وۄتھرٕنۍ اُستخانو۔ پنٕنۍ اُستخان۔ مشانو ہو پان، ژےٚ کیٛاہ چھُے مشان؟ پان خبر کۭژاہ تہِ عبادت کرکھ، اگر اتھ منٛز ریا اوسُے، فرمان امام جعفر صادق علیہ السلام، نماز پرٕنۍ چھِ عبادت، مگر اگر ریا کوٚرُتھ، یِتھ کٔنۍ شاہ مار پننِس شِکارس چھِ ولان، یِتھے کٔنۍ ولی پگاہ قیامت دۄہ پنٕنۍ نماز۔ کیٛازِ فرمان امام جعفر صادق علیہ السلام، یِتھ کٔنۍ کاغذ کیوٚم کاغذس چھِ کھٮ۪وان، یِتھے کٔنۍ چھِ ریا ایٖمانس کھٮ۪وان۔ مگر وۄنۍ کیٛاہ مصنف ونان؟ وٕنکٮ۪ن تس غریٖبس ژٕ کر تو۔ تریشہِ چھِ تِژھ ژٕ کر تو۔ اَمہِ وَتہِ مۄکلٲکھ فی الحال۔ دوست صاحب شاہ پرن منزل کوٚر نَے دَیہِ سۭتۍ مقبوٗل۔ مگر اتھ بدل کیٛاہ کوٚرُکھ مظلوٗمِ کربلا؟ ہاے واہ ویلا، ہاے واہ۔ کیٛاہ اوس خوٗلۍ بدکار کران؟ خوٗلۍ۔